تیٚلہِ کَرٕ تٔمۍ فون۔ ہے، کر ژھۄپ، ٹھِنٛگرا۔ فون اسرار چھُے زیادٕ گوٚمُت۔ مےٚ دِکھا تام فون، مےٚ دِکھا تام فون۔ کڑ کِتاب، کر یاد پانس۔ ژےٚ چھے نہ ہوم ؤرٕک کِہیٖنۍ تھٲومٕژ۔ گۄڈٕ کرے بہٕ بابس چٲنِس فون، بہٕ وٕچھے یہِ کوٚت ووت، أمِس کیازِ گوٚو ژیر۔ اما یہِ کیازِ یِوان ویٹِنگ منٛز؟ أمِس ہے مےٚ ٲدۍ تہِ کریٛاو فون، تَمہِ ساتہٕ تہِ آو ویٹِنگ منٛز یہِ۔ یہِ گژھِ اورٕ یُن، یہِ ترٛاوَن بہٕ آزٕ زٕلِتھ، آزٕ ترٛاوَن نہٕ زِندٕ کینٛہہ۔ دۄہ ووت أمِس ویٹِنگ منٛزٕے۔ مےٚ وَن تہٕ، یہِ کیٛاہ چھُے؟ یہِ کۄس کِتاب چھے؟ یہِ آیہِ ممی ساینس کِتاب۔ ممی، ممی، أسۍ کِتھ کٔنۍ بَنے تہٕ بیٚیہِ آے؟ أسۍ کِتھ کٔنۍ بَنے تہٕ أسۍ کِتھ کٔنۍ آے؟ آے میون گوٚبُر، یِہوٚے ساینس چھِ وَنان۔ بوز میون گوٚبُر، أسۍ ٲسۍ گۄڈٕ سٲری پٔنٛزۍ۔ کیٛاہ ٲسۍ؟ پٔنٛزۍ۔ پٔنٛزۍ۔ ییٚلہِ أسۍ پٔنٛزۍ ٲسۍ، پَتہٕ گٔے أسۍ وارٕ وارٕ، وارٕ وارٕ کھڑا، درٛاو اَسہِ بٮ۪نٛڈ، پَتہٕ ژھیٚنۍ لٔٹ تہِ پانَے، پَتہٕ بَنے أسۍ سٲری اِنسان۔ بوٗزتھا؟ آے میون گوٚبُر، تُل کر تہٕ بہٕ کَرے أمِس بابہَس ژےٚ فون بیٚیہِ۔ آزٕ گژھِ اورٕ یُن۔ اَدٕ تِم کٔنٛڈۍ دار گُلاب پھۄلراوَس، تیٚلہِ چھَس نہٕ گُلشَن۔ یہِ چھُ بیٚیہِ یِوان ویٹِنگ منٛز، اورٕ گژھِ یُن۔ یہِ ترٛاوَن بہٕ زٕلِتھ۔ جانو۔ بابا۔ آے لگس۔ ہے، ژےٚ کیٛاہ بُتھ بۄن کُن؟ خٲرٕے چھا؟ کَتھ ٲسۍ کران ییٚلہِ اورٕ آسان یِوان؟ کَتھ ٲسۍ کران توتہِ سیوٚد؟ کَتھ کیٛاہ کرٕ؟ یہِ چھِ کَتھ یِوان تٔمِس سۭتۍ کرنہٕ۔ ژٕ وَن مےٚ گۄڈٕ، ژٕ کٔمِس سۭتۍ اوسُکھ ویٹِنگ منٛز؟ اے، زٕلے تہِ، ہے! ویٹِنگ منٛز ووت۔ ہے! ویٹِنگ منٛز ووت یہِ دۄہٕکۍ ژور پَہر ژےٚ بیٚہوان۔ ہے، پٔنٛزے، ہے، زٕلے دِتِس۔ بیٚہہ، بیٚہہ۔ ہے۔ ہے، بہٕ کَس سۭتۍ اوسُس ویٹِنگ منٛز؟ ہے، یہِ اوسُم صاحب کران فون۔ وۄنۍ تُلہٕ ہا صاحبس فون کِنہٕ وۄنۍ تُلہٕ ہا ژےٚ؟ اے، وۄنۍ اَن تہٕ چایہِ دام اکھ۔ چاے اَنے، زہر اَنے۔ روز اَتی، زہر پیالہٕ دِمے بہٕ ژےٚ۔ ہسا، اِنسان چھُ دَپان، بٔلۍ آیوس گرٕ۔ کَمیُک شوق چھُ آسان گرٕ تہٕ گرٕ؟ کِہیٖنۍ نہٕ۔ اوہ۔ اوہ۔ مےٚ ما خوٗن ییٚتٮ۪ن؟ نہ، خٲرٕے بَنیو۔ اوہ۔ اے تاو نہ۔ گرٕ نیرنس تہِ، گرٕ اژنس تہِ، نیرنس تہِ۔ نہ ہۄتھ وار، نہ یتھ وار۔ جانو لُکشیو، ژٕ کیٛاہ پران، ساینس؟ آ۔ آے لگ۔ تعلیٖم گژھِ گوٚبُر کرٕنۍ، ہے؟ بابا، بابا، أسۍ کِتھ کٔنۍ بنے تہٕ بیٚیہِ آے؟ اچھا، أسۍ کِتھ پٲٹھۍ بنے تہٕ ژٕ کِتھ پٲٹھۍ آکھ؟ وٕچھ سا گوٚبُر، کیٛاہ وَنہٕ بہٕ أمِس؟ وٕچھ گوٚبُر، سورُے یہِ کاینات ییٚمۍ بنوو نا، ییٚمۍ أسۍ تہِ کٔرۍ پٲدٕ، کُل زر ذُریات أمۍ پٲدٕ، تٔمِس وَنان خۄداے۔ یُس یہِ سٲرسٕے کایناتَس دُنیاہَس چھُ چلاوان، تٔمِس وَنان خۄداے۔ کیٛاہ چھِس وَنان؟ خۄداے۔ تُہُنٛدُے اکھ فرشتہٕ آو تہٕ تٔمۍ تُلنکھ ژٕ اَتھس کٮ۪تھ تہٕ دیُتنکھ اَسہِ، تہٕ اَسہِ روٚٹُکھ ژٕ تہٕ ژٕ آکھ تِتھَے پٲٹھۍ۔ ہہ؟ بابا وَنان اَپُز، بابا وَنان اَپُز۔ ہیا، ہیا، مےٚ کیٛاہ اَپُز ووٚن؟ مما ٲس دَپان، أسۍ ٲسۍ گۄڈٕ پٔنٛزۍ، پَتہٕ بَنے أسۍ اِنسان۔ ہہ؟ نہ با، یہِ ہا با ووٚننَے پَزرٕے۔ یہِ ہا با چھُ پٔنٛزٕے۔ ہے، یہِ چھُکھ نا وٕچھان، زٔل کیٛاہ چھُ بٕتھِس؟ وٕنہِ کَتہِ بَنے یہِ اِنسان؟ ییٚلہِ یہِ بَنہِ، تَمہِ ساتہٕ تَرِ پانَے فِکرِ۔